أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم رائٹھو بچو السلام علیکم یہ سکستھ کشمیری ییٚمیُک یُس اَسہِ لیسَن پوٚر دُعا تہٕ تمہِ پَتہٕ چھِ یہِ اَسہِ مَشق اَمِچ وۄنۍ کَرٕنۍ کینٛہہ سوالَن ہٕنٛدۍ جواب لیکھٕنۍ گۄڈنٮ۪تھ چھِ ییٚتہِ الفاظ معنی دِتھ لفظ تہٕ تِہِنٛدۍ معنی کینٛہہ لفظ چھِ ییٚتہِ دِتھ یِمَن معنی تہٕ سۭتۍ چھِ دِتھ یِم پَرٕ بہٕ تہٕ تاکہِ تۄہہِ یِنو یِم سَمٕجھ نیکی رٕژَر کِن بُگُز ماے محبت مَس شراب گیٖر گژھُن وَلنہٕ یُن پھَسُن شَر سُہ کٲم یا کَتھ ییٚمہِ سۭتۍ اِزا واتہِ اَرمان جَہل نہٕ زانُن شرارت گاٹہٕ جار دانٲیی آگُر سۄ جاے ییٚتہِ کینٛہہ نیرِ موسُم سیوٚد ساد بے گۄناہ لۄکُٹ صدٕر سَمندَر یِم ٲسۍ کینٛہہ لفظ تہٕ معنی یِم مےٚ تۄہہِ برونٛہہ کَنہِ ؤنۍ تہٕ یا ییٚمیُک مےٚ ویٖڈیو ییٚتٮ۪تھ ترٛوو تہٕ صُبحس لیکھو أسۍ کینٛہہ سوال چھِ اَتھ یِہِنٛدۍ جواب تہٕ شُکریہ